اَسہِ چھِ تُہٕنٛدِ خٲطرٕ اَکھ سپیشَل اَکھ آیٹم اوٚنمُت، یُس یَتھ وَندَس چھِ ضروٗری لَگان۔ یہِ کیٛاہ سا چھِ؟ یَتھ چھِ وَنان غریٖبوں کا اِنوٲٹر۔ وٕچھ حظ، زبردست اِنوٲٹر چھِ، ہلکہٕ چھِ، یہِ چھِ ہینڈل کَرُن تہِ واریاہ آسان۔ نفری چھَنہٕ اَنٕنۍ کینٛہہ، پَتہٕ آسہِ ڈالُن تہٕ نفری آسہِ ضوٚرَتھ، یہِ چھُنہٕ سُہ چیٖز کینٛہہ۔ یہِ چھِ واریاہ ہلکہٕ آیٹم، ہلکہٕ آیٹم۔ دۄن کمرن ہیٚکہِ آرام سان یہِ کٔرِتھ حظ، بجلی دِتھ حظ۔ وٕچھ حظ، زٕ بلب چھِ یَتھ، ایٚکسٹینٛڈ چھِ، یَتھ ہٮ۪کو أسۍ ایٚکسٹینٛڈ کٔرِتھ حظ، یہِ ہٮ۪کو أسۍ برونٛہہ تہِ پَکنٲیِتھ حظ۔ واریاہ اَصٕل لایٹ حظ، واریاہ پریٖمیم کوالٹی، ویٖڈیوکان کوالٹی چھِ یہِ۔ اَتھ ہٮ۪کو، یہِ چھِ DC inverter حظ، غریٖبوں کا اِنوٲٹر چھِ اَتھ وَنان حظ۔ یہِ ہٮ۪کو أسۍ واریاہ، مطلب، سَستہٕ ریٹَس پٮ۪ٹھ دِتھ، واریاہ مُنٲسِب ریٹَس دِمہو تۄہہِ۔ تۄہہِ چھُنہٕ اُکُن یُکُن گژھنٕچ ضوٚرَتھ کینٛہہ، سیٖدھے چھِ یُن اَسہِ نِش یوٚت حظ، رِور سیلٕز، یُس اَڈَس منٛز چھُ، اولڈ بس سٹینڈ پُلوامہ۔ واریاہ اَصٕل، ییٚتٮ۪ن بَنہِ تۄہہِ پرٛٮ۪تھ کانٛہہ آیٹم۔ یُس تہِ آیٹم تۄہہِ ضوٚرَتھ آسہِ، چاہے اِنوٲٹر آسہِ ضوٚرَتھ، چاہے کانٛہہ تہِ چیٖز آسہِ ضوٚرَتھ، ییٚتٮ۪ن بَنہِ تۄہہِ واریاہ اَصٕل پریٖمیم کوالٹی منٛز، بیٚیہِ بَنہِ تۄہہِ یہِ واریاہ کَم ریٹَس پٮ۪ٹھ بَنیو حظ اَصٕل کوالٹی وول پرٛوڈَکٹ حظ۔ وٕچھ حظ، ییٚمِس تہِ ضوٚرَتھ آسہِ، اگرے کانٛہہ یَژھان چھِ بیٹری تہِ ایٚکسچینٛج کَرُن، ایٚکسچینٛج تہِ چھِ ییٚتٮ۪ن آرام سان گژھان۔ اِنوٲٹر بیٹری ہٮ۪کو أسۍ ایٚکسچینٛج کٔرِتھ، یا کانٛہہ تہِ آیٹم آسہِ ایٚکسچینٛج کَرُن، تِم ہٮ۪کو أسۍ آرام سان ایٚکسچینٛج کٔرِتھ حظ۔